فاطمہ چھِ أنٛدرٕ کَنہِ۔ بابا چھِ ژھانڈان، امیر المومنین روٗد پَتھِ۔ فاطمہ ووٚن، "وۄنۍ سا زُو۔" بابا لٔج یا زارا بلاے، اندر اَژ سا۔ دوٚپنَس، "نہ سا کورِ، کورِ چھُم گۄڈٕ سوال، کورِ۔" یا رسول سوال کیٛاہ چھُ؟ "وَن سا کیُتھ لوٚبتھن ژےٚ پَنُن شوہر؟" جناب فاطمہ زہرا فرماوان، بابا، سورُے علی مرتضیٰ سُنٛد وجوٗد جناب فاطمہ زہراہس مدد تہٕ یٲری کران خدایہِ سٕنٛز اطاعت کرنس۔ یُسُے جواب علی مرتضیٰ ہن عرض کوٚر، سُے جواب کوٚر جناب فاطمہ۔ تَلہٕ سا ووٚنمو وۄنۍ سُہ پننِس فرہنگس منٛز وٕچھو، اگر وۄنۍ اَسہِ کورِ عقد کوٚر، بہٕ آسہٕ نہٕ تٔمۍ سُنٛد گرٕ گوٚمُت، ییٖتِس کالس سُہ داند مارِ گژھٕ ہا بہٕ توٚتام؟ نہ، أسۍ ما چھِ وُنہِ گٔمتی تور، ہا؟ وۄنۍ ؤنِو تُہۍ، أسۍ چھا زہرا سٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ پکان کِنہٕ أسۍ چھِ تِمن پتھ کُن ترٲوِتھ أچھ وٹان؟ یعنی زہرا مرضیہ سُنٛد باب صُبحٲے گژھان، علی مرتضیٰ ہن ما مٲرۍ ووٗٹھ تہٕ گۄڈٕ یہِ ہسا دعوتس۔ گۄڈٕ گوٚو صُبحٲے خبر گیری کرنہِ۔ اَمہِ پتہٕ آو، تھوٚوُن تشریٖف، زہرا ننہِ ژادر، بیٖٹھۍ ترٛیٚشوَے مٲرۍ پتہٕ۔ علی مرتضیٰ روٗد دٔچھِنۍ طرفہٕ، جناب فاطمہ زہرا روٗز کھوورِ طرفہٕ۔ دوٚپُن، ووٚنمو سا زُو، اوٚتام ٲسِو تُہۍ پننٮ۪ن پننٮ۪ن گرن منٛز زندگی کران۔ وۄنۍ چھےٚ تۄہہِ نٔو اکھ زندگی تشکیٖل۔ وۄنۍ چھُ تۄہہِ اکھ أکِس مدد تہٕ یٲری کرُن۔ مگر اتھ چھُ اکھ أکِس اتھٕ روٚٹ کرُن۔ اگر بہٕ تۄہہِ کٲم بٲگرٲوِتھ دِمہٕ، تۄہہِ چھُ سا قبوٗل؟ جناب زہرا دوٚپ، بابا، ژےٚ ہیوٗ کُس حظ امیر المومنین، ژےٚ بغٲر کُس؟ ژٕ چھُکھ سارنٕے ہٕنٛدِ کھۄتہٕ تمام پیغمبرن ہُنٛد سردار، ژٕ چھُکھ خۄداے سُنٛد نُمٲیِندٕ، یِتھ پٲٹھۍ تُہۍ فرمٲیِو۔ دوٚپُن، تیٚلہِ گوٚو میون فٲصلہٕ یہِ، جناب زہرا آسہِ أنٛدرِم کٲم انجام دِوان، امیر المومنین آسہِ نیٚبرِم کٲم انجام۔ ووٚنمُت زُو اکھ رَژھِ ہنا، اگر بیٚیہِ کھٔسِو رَژھِ ہنا ابن محمد، کیٛاہ کرو؟ ییٚتہِ چھِ جایہِ ہٕنٛز گژھان تۄہہِ۔ بیٛاکھ صلوات پٔرِو بر محمد وآلہ۔ یِہوٚے بنیو پتہٕ سنت فاطمہ زہرا سلام، یعنی سانہِ ماجہِ آسن گرٕچ أنٛدرِم کٲم کران، مرد آسن نیٚبرِم کٲم انجام۔ یہِ بنیو سنت۔ ییٚمہِ ساتہٕ پیغمبرن یہِ فٲصلہٕ کوٚر، دۄشوے گٔے خۄشحال، دۄشوٕیو کوٚر قبوٗل۔ مگر گاہے اوس امیر المومنین فاطمہ زہراہس مدد کران، گاہے ٲس زہرا مرضیہ امیر المومنینس تہِ بعضے چیٖزن منٛز مدد۔ یِتھ پٲٹھۍ الحمدللہ سانٮ۪ن گرن منٛز تہِ چھُ، اگر صالح شوہر آسہِ، باسہِ زنان چھُ اتھٕ تنگ پہمتھ، یہِ چھُ أمِس مدد تہٕ یٲری کران۔ اگر أمِس زنانہِ باسہِ بہٕ چھَس وٕنکیٚنس یَلَے، باب شوہر درٛام کھہس پٮ۪ٹھ، یہِ تہِ چھےٚ تٔمِس وارِ منٛز گژھان، کھہس پٮ۪ٹھ گژھان مدد تہٕ یٲری۔ یہِ چھُ سنتِ جناب امیر المومنین علی ابن ابی طالب، یہِ چھُ سنتِ پیغمبر صلی اللہ علیہ وسلم، یہِ چھُ سانہِ۔ مگر اتھ چھُ پرٛٮ۪تھ أکِس پنٕنۍ پنٕنۍ فضیلت۔ مثلاً موج بیٚنہِ دپہِ زہرِ، یہِ بہٕ لٔجِس گرٕ أنٛدرٕ تہٕ بس مےٚ چھُنہٕ کٕہٕنۍ اجرا وجرا، نہ۔ رحمت للعالمین صلی اللہ علیہ وسلم فرماوان، یۄس یہِ موج گرس منٛز کامہِ چھِ کران، یہِ کورٮ۪ن چھِ پننِس شوہر سٕنٛدِ باپتھ غذا، اتھ چھُ پنُن اکھ اکھ اجر۔ پتہٕ ییٚمہِ ساتہٕ اورٕ شوہر چھُس یِوان، پتہٕ چھےٚ یہِ کوٗر دِوان لولہٕ سان پننِس شوہرس آبہٕ گِلاسہٕ۔ ماے تہٕ محبت سان چھس آبہٕ گِلاسہٕ پیش کران۔ سون ٹوٹھ نبی صلی اللہ علیہ وآلہ وسلم فرمان، یُتھُے یہِ شوہر یہِ آبہٕ گِلاس چھُ اتھس کٮ۪تھ رٹان، اکھ دامنا چھُ چٮ۪وان، یُس یُس دام چھُ چٮ۪وان، اتھ دامس چھُ لیکھان خداوندِ کریم أمِس کورِ، یۄس زن پننِس شوہرس یہِ لولہٕ سان چھُ آبہٕ گِلاسہٕ نِوان، شوہر چھُ اکھ اکھ دامنا چٮ۪وان، پرٛٮ۪تھ أکِس دامس چھُس پروردگارِ عالمین اکہِ ؤری کہِ عبادتٕکۍ ثواب أمِس کورِ ہٕنٛدِس نامۂ اعمالس عطا۔ یعنی ؤری، یتھ ؤریس منٛز روزٕ دار آسہِ روٗزمٕژ، دۄہس راتس آسہِ آسان بیدار، أکِس ؤریس آسن یِتھے پٲٹھۍ عبادت، راتس آسہِ آسان بیدار، خداے سٕنٛز عبادت کران، دۄہس آسہِ آسان۔ یوٗت زن اکھ اکھ دام چھُ لولہٕ سان دیُتنس یہِ تریشہِ گِلاسہٕ، شوہر چھُ اکھ اکھ دام، أکِس أکِس دامس چھُس اکہِ اکہِ ؤری کہِ عبادتٕکۍ ثواب نامۂ اعمالس عطا۔ کٔمِس؟ أمِس کورِ، ییٚمۍ زن یہِ لولہٕ سان پننِس شوہرس تریشہِ گِلاسہٕ۔ توے ہیٚکو نہٕ أسۍ ؤنِتھ، توے ووٚن خۄداہس، وَلَنَجْزِيَنَّهُمْ أَجْرَهُمْ بِأَحْسَنِ مَا كَانُوا يَعْمَلُونَ۔ أمۍ نیوٗ لولہٕ سان آبہٕ گِلاس، خۄدا صٲب ووٚن، اتھ لولس دِمے ژےٚ بہٕ یورٕ لول۔ یعنی أکِس أکِس دام چھُ شوہر چٮ۪وان، اکہِ اکہِ ؤری کہِ عبادتٕکۍ نامۂ اعمالس چھُ ثواب نامۂ اعمالس عطا۔ تُہۍ کٔرِو انداز، ییٚلہِ انسان تصورٕے چھُ کران، تہِ چھُس خداوندِ کریم عطا کران۔ وۄنۍ ییٚمہِ ساتہٕ یِہوٚے شوہر أمِس عیال سٕنٛدِ باپتھ چھُ نیران صُبحٲے پتہٕ توٗرۍ عنایت فاقے فُقرے موٚزوٗرِ دۄہس۔ دۄہس چھُ پانس عٲرق وسان، یُس تہِ عٲرقہٕ قطرہ یہِ پاک تہٕ پٲکیٖزٕ حلال أمِس عیال سٕنٛدِ باپتھ چھُ کوٗشِش کران۔ یہِ چھُ خرٕچ کران، یِنہٕ تُہۍ دٔپِو یہِ چھُ کم کینٛہہ۔ ژٕ چھُکھ دَپان، نہ حظ، بہٕ اوسُس پننہِ آیہِ، نہ، ژےٚ چھُکھ عیال باپتھٕے زینان، مگر ژےٚ چھے پتہ، أسۍ کُہُنٛد عیال چھِ؟ أسۍ سٲری چھِ خۄدا صٲبُن عیال۔ أسۍ سٲری چھِ خۄدا صٲبُن۔ خۄدا صٲب دَپان، میانہِ عیالہٕ باپتھ چھِ یہِ کٲم کران۔ پرٛٮ۪تھ أکِس عٲرقہٕ قطرس چھی خۄداوندِ کریم شہیٖد سٕنٛدِ خوٗنُک اجر نامۂ اعمالس عطا کران۔ ژٕ وٕچھ، اگر ژٕ حلالٕچ مٔزوٗرۍ چھُکھ کران، کیٛاہ سا بہٕ کرٕ بچن پٮ۪ٹھ خرٕچ، بہٕ کرٕ یِمن عیالس پٮ۪ٹھ، کیٛازِ ژٕ چھُکھ تٔتھۍ سنتس پٮ۪ٹھ عمل کران یُس زن ژےٚ خۄدایَن وٲجِب چھی قرار۔ کیٛازِ أمِس زنانہِ گژھِ کھٮ۪ن آسُن، أمِس گژھِ چٮ۪ن آسُن، أمِس گژھِ لباس آسُن، أمۍ سٕنٛز زندگی گژھِ نہٕ سخت آسٕنۍ۔ حتیٰ میون جان فدا امام جعفر صادق علیہ السلام فرمووُن، اگر کُنہِ دۄہ ژےٚ رۄپیہِ 10 مَرٕ ہُرے، یعنی ژےٚ کٔرٕتھ ییٖژ محنت، اَمہِ دۄہ یُتھ اوسُکھ ژٕ 500 اَنان، یِم 500 ٲسی ژےٚ خرٕچ گژھان۔ کُنہِ دۄہ کٔرٕتھ ژےٚ زیادَے پَہمَتھ کامہِ گٲنٛٹہٕ کھنٛڈ، اَمہِ دۄہ بَنے 700۔ اَمہِ دۄہ ہُرراو اَکھ نعمت گَرِکٮ۪ن، اَکھ نعمت ہُرراو۔ گَرِکۍ دَپنَے، "آز کیٛاہ سا؟" اَمہِ دۄہ اَن دٲن کِلوٕ اَنان، سنگتر کِلوٕ اَنان، مثلاً چَپنہِ اَنان پنٛنِس عیالَس، دَجہِ اَنان پنٛنِس، دوٚپُس، سۄ دَپی، "آز کیٛاہ سا دٔلیٖل، اَسہِ تہِ برابر۔" دوٚپُس، "آز کوٚر خۄدایَن اورَے سبب تہٕ مےٚ تہِ دوٚپ اَکھ رَژھِ ہنا، یُتھ أمِس تہِ باسہِ نا کیٛاہ تام۔" دَپان چھِ خۄدا صٲب، ژٕ روز خرٕچ کران، بہٕ روزے عطا۔ اگر وۄنۍ ژےٚ اَتھ یِمن ہُہ 500 اوسُکھ زینان، یِم 500 ٲسی لگان، ژےٚ ژوٚٹُتھ تَتھ تہِ 50۔ یورٕ ہُرے 200، یِم تہِ تھٲیِتھ چندسٕے۔ دوٚپ، وَلہ، ٲسِن حالس، خۄدا صٲب چھِ دَپان، ژےٚ چھے نہٕ لیاقت دِنس سُم۔ ژےٚ دِژے مےٚ، ژےٚ دَپے ژٕ روز خرٕچ کران، بہٕ روزے عطا۔ مگر ژےٚ لوگُتھ ہُتھ تہِ کٔڑٕن کم کرٕنۍ۔ نہ سا، خۄدا صٲب چھُ پٮ۪ٹھَے کُل چیران، کٲشِر پٲٹھۍ وَنان۔ ژٕ چھُکھ دَپان، ژےٚ منٛز چھَنہٕ سۄ صلٲحیت۔ مےٚ دَپے، بہٕ دِمَے ژےٚ، ژےٚ کوٚرُتھ عیالَس پٮ۪ٹھ رحم، بہٕ چھُسَے ژےٚ وَنان، ژٕ ہُرراو حظ نعمت۔ ژٕ روزَکھ نعمت ہُرراوان، بہٕ تہِ روزَے زیادٕ زیادٕ عطا۔ رسول خدا صلی اللہ علیہ وآلہ وسلم فرموو، "كلما ازداد العبد إيمانا ازداد حبا بالنساء۔" فرموون، یوٗت تہِ اِنسانس ایٖمانس منٛز زیادٕ گژھِ، خدا پرست بنہِ، خدایس سۭتۍ زیادٕ لول بنہِ، سُہ چھُ زیادٕ پننِس عیالس سۭتۍ ماے تہٕ محبت بٲگراوان۔ کُس ونان؟ جناب رسول۔ فرموون، یوٗت تہِ ایٖمان ژےٚ زیادٕ زیادٕ چھُ گژھان، تیوٗت چھُکھ ژٕ پننِس عیالس سۭتۍ زیادٕ زیادٕ محبت۔ اتٮ۪تھ گژھِ پانس وٕچھُن، مےٚ چھا محبت زیادٕ، میٲنِس ایٖمانس منٛز چھا ہُرٮ۪ر گژھان کِنہٕ میٲنِس ایٖمانس، ژٕ ہٮ۪ککھ پانہٕ پانے کتھ ؤڑِتھ۔ اگر ژٕ یژھان چھُکھ بہٕ وٕچھٕ میٲنِس ایٖمانس منٛز ہُریوا، یوٗت ژٕ زیادٕ پننِس عیالس سۭتۍ روزکھ محبت کران، خداوندِ کریم چھِ، پیغمبر چھِ فرماوان، تیوٗت چھِ ژےٚ خداوندِ کریم سُنٛد ایٖمان زیادٕ زیادٕ دِلس منٛز خداے عطا۔ دبا دبا۔ امام جعفر صادق علیہ السلام فرماوان، من اخلاق الانبیاء، پیغمبر ہُنٛد اخلاق چھُ یِہوٚے صلی اللہ علیہ، حب النساء، سُہ چھُ پننِس عیالس دوست تھاوان۔ اکثر پیغمبر چھِ پننٮ۪ن عیالن دوست تھاوان۔ اگر مومن یژھان چھُ بہٕ گژھِ پیغمبر سٕنٛدیو اخلاقو منٛز اخلاق پانس منٛز پٲدٕ گژھٕنۍ، أمِس پزِ پننِس عیالس سۭتۍ زیادٕ زیادٕ ماے تہٕ محبت پیش، چاہے زنانہِ تہِ طرفہٕ یا مردٕ سٕنٛدِ طرفہٕ۔ حتیٰ بیٚیِس رِوایتس منٛز آمُت، پیغمبر اکرم صلی اللہ علیہ وسلم فرمان، کٕہٕنۍ مرد کرِ نہٕ پننِس عیالس اکرام احترام، مگر سُہ گژھِ آسُن کریم خاندان، سُہ گژھِ آسُن تھدِ خاندان۔ کٕہٕنۍ مرد کرِ نہٕ پننِس عیالس اذیت آزار، مگر سُہ گژھِ لعین خاندانُک آسُن، بدترین خاندانُک آسُن۔ یہِ چھُ ٹوٹھ نبی صلی اللہ علیہ وآلہ۔ وۄنۍ چھُو تۄہہِ پانس تام، پرٛٮ۪تھ اکھ دی پننِس پانس نظرا، خدا، بہٕ چھُسا کریم خاندان منٛز کِنہٕ بہٕ چھُس لعین خاندان منٛز؟ یہِ چھُ پرٛٮ۪تھ أکِس پانس تام۔ یوٗت ژٕ پننِس عیالس روزکھ عزت تہٕ اکرام کران، تیوٗت روزی خداوندِ کریم ژےٚ زیادٕ زیادٕ ایمان عطا۔ حد کھۄتہٕ زیادٕ رِوایت چھِ۔ امیر المومنین علی ابن ابی طالب تہٕ زہرا مرضیہ سٕنٛز یۄس زن زندگی ٲس، یِمن 8.5 ؤرین علی مرتضیٰ سٕنٛدِس گرس منٛز ٲس، زانٛہہ چھنہٕ جناب فاطمہ زہرا کُنہِ چیٖزٕچ خٲہِش کٔرمٕژ علی مرتضیٰ، یعنی مےٚ گژھِ فلٲنۍ چیٖز۔ مگر تتھ مُقابلہٕ وٕچھِو سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کُن، یِم زن پننِس پانس چھِ ونان، أسۍ چھا کنیزِ زہرا۔ اگر خاندر چھُنہ آسان بٲیِس یا رشتہٕ دارس، اکہِ دۄہ نیُن نا سۄنہٕ سُنٛد سیٹ، اگر وۄنۍ أتھۍ رٮ۪تس منٛز بیٚیِس تہِ آسہِ، یہِ کتہِ چھِ مانٲنی سُہ سیٹ؟ دپان، بٲیِس چھِ گژھان، أمِس چھِ یِہوٚے اکھ بٲے، أمِس چھُ آز تہِ اوٚنمُت سُے سۄنہٕ سیٹ، آز گژھِ آسُن نوٚو لباس تہِ گژھِ آسُن۔ پتہٕ شلوار ژوٗر کٔرتن، ٹھٔگِل کٔرتن، بے ایمٲنی کٔرتن، سُہ متھٲوتن پتہٕ ؤری وادن کٔمِس دُکاندارس۔ یہِ چھُنہٕ دیٖن، یہِ چھَنہٕ کنیزِ فاطمہ زہرا۔ کنیزِ فاطمہ زہرا گٔے سۄے، یۄس نہٕ پننِس شوہرس تنگ کرِ، دل تنگ کرٮ۪س، اذیت آزار واتہِ۔ یہِ اگر پگاہ ونہِ تہِ أمِس، یہِ ونہِ ہے نہٕ بہٕ چھَس کنیز زہرا، مگر زہرا کرِ أمِس پانے آلو، وَلے ژٕ چھَکھ میانیو کنیزو۔ کمال چھُنہٕ یورٕ وَنُن بہٕ چھَس زہرا سٕنٛز کنیز، زہرا گژھِ وَنٕنۍ یہِ چھِ میٲنۍ کنیز۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو، بہٕ وَنہٕ بہٕ چھُس مولا سُنٛد مانَن وول، بہٕ چھُس امام زمان سُنٛد، نہ، امام زمان گژھِ وَنُن یہِ چھُ میون مُریٖد۔ یِتھ پٲٹھۍ سلمان فارسی رضوان اللہ تعالیٰ علیہ، سلمان فارسی، یُس زن تٲریٖخس منٛز چھُ، 350 ؤری ٲس أمۍ سٕنٛز وٲنٛس۔ اللہ، 250 ؤرین چھُنہٕ کٲنٛسہِ تٲریٖخ لیکھن وٲلۍ انکار کوٚرمُت۔ ولی بعضی تٲریٖخن چھُ لیوٚکھمُت، ییٚمہِ ساتہٕ وفات کوٚرُن 350 ٲس، مگر اکثرو چھُ لیوٚکھمُت 250 ؤری ٲس تَمہِ ساتہٕ وٲنٛس، ییٚمہِ ساتہٕ جناب سلمان فارسی رضوان اللہ تعالیٰ علیہ وفات کوٚر۔ تُہۍ وٕچھِو أمِس بُزرگوار، أمۍ ووٚن نہٕ زانٛہہ بہٕ چھُس پیغمبر سٕنٛدیو مُریٖدو منٛز۔ خۄدا صٲبن ووٚن، یا رسول اللہ، لُکن کر اعلان، دوٚپُکھ، سلمان منا اہلا، سلمان چھُ میانیو گرٕ والٮ۪و۔ سلمان۔ وۄنۍ زٕ چھُ یِہوٚے عملِ صالح، یۄس تہِ آسہِ۔ تتھ مقابل وٕچھِو ابو لہب، چچہِ بابہٕ پیغمبر سُنٛد، چچہِ بابہٕ۔ کٲشِر مثال چھِ أسۍ وَنان، پیٚتٕر تہٕ بابتھٕر گوٚو نَم تہٕ ماز۔ کٲشِر مثال چھا یِہوٚے کِنہٕ کِہیٖنۍ؟ نَم تہٕ ماز حظ گوٚو پیٚتٕر بابتھٕر۔ مگر خۄدا صٲب کیٛاہ وَنان؟ تبت یدا ابی لہب و تب۔ کیٛازِ؟ بد کردٲری، بد رفتٲری۔ پیغمبرس حظ چھُ اَتھ مےٚ، ژٕ چھُکھا میٲنِس أکسٕے کمرس منٛز، ہُتھ کمرس منٛز گٮ۪وُن، یتھ کمرس منٛز قرآن تلاوت گژھان، ہُتھ کمرس منٛز شراب، یتھ کمرس منٛز نماز ادا گژھان۔ پیغمبر ووٚن، ہو، پھُچیا نرِ تہِ تہٕ زنٛگہٕ تہِ، ہو، بدبختا، ہے، ژےٚ رنٛجوتھا نا میون نبی؟ مگر تتھ مقابل سلمان آو کٔمِس؟ أکِس آتش پرست سُنٛد نیٚچوٗ۔ اکھ زندگی اکھ دِژٕن چھپہِ پیغمبرس تام واتھ۔ پیغمبر ژٕ کٔژ تام ؤری کٔرِن پیغمبرس نِش درگ؟ یِم تۄہہِ دٔپِو 50 ؤری، نہ، کٔژ تام ؤری، 2-3 ؤری، مُشکلن 2-4 ؤری اگر جناب سلمان رضوان اللہ تعالیٰ ہس پیغمبرس نِش آے، بس۔ مگر تِتھ پٲٹھۍ کٔرٕن پرٛٮ۪تھ کُنہِ قانوٗنِ محمد رسول اللہس پٮ۪ٹھ عمل۔ خۄدا صٲبن ووٚن جبرائیلس، دوٚپنس، جلدی گژھ پیغمبرس دپ، خۄدا چھُے سلام تہٕ درود ونان، لُکن منٛز کر اعلان، سلمان منا اہلا، سلمان چھُ میانیو اہلِ بیت۔ تتھ مقابلس پیٚتٕر نہٕ کُنے۔ کتیُک تانٮ۪تھ آتش پرست سُنٛد نیٚچوٗ بنوو خۄداوندِ کریٖمن حضرت محمد رسول اللہ سٕنٛدیو گرٕ والٮ۪و۔ یہِ گژھِ وٕچھُن عملِ صالح، سُہ ژٕ کتٮ۪تھ کرٕ تہٕ ییٚتٮ۪تھ تہِ عملِ صالح، خۄدا چھُ بہتر زانان۔ یُس تہِ عملِ صالح بجایہِ، کٲنٛسہِ ہٕنٛز عملِ صالح چھَنہٕ ضایع گژھان۔ تِمو منٛز چھُ عیالَس پنٛنِس واتُن، پنٛنِس عیالَس سۭتۍ ماے تہٕ محبت کَرُن۔ یہِ عیال گژھِ أمِس اورٕ ماے تہٕ محبت پیش کَرُن۔ حد کھۄتہٕ زیادٕ روایت خلاصہٕ چھُس بیان کران۔ جناب فاطمہ زہرا سلام اللہ علیہا سُنٛد یُس زَن رٮ۪وایتَن منٛز چھُ آمُت، وۄنۍ چھُ کُنہِ ساتہٕ آسان بد اخلاق شوہر، کُنہِ ساتہٕ چھِ آسان بد اخلاق زنان، کیٛازِ تِتھۍ تہِ چھِنہ مراحل اَسہِ یِوان۔ بہٕ دَپہٕ نہ سا 100% چھِ زنان آسان صالح، 100% چھُ مُمکِن چھُ اکثر آسان انشاءاللہ صالح، مگر کینٛہہ گرٕ چھِ تِم تہِ یِم زَن زنانَن سخت اذیت آزار چھِ واتناوان۔ کینٛہہ زنان چھِ تِم تہِ یِمو زَن پَنٕنۍ شوہر چھِ کٲشِر پٲٹھۍ زِندَے بٔرمٕتۍ مقبرس تہٕ رٲژ ہٕنٛز چھَنہٕ دۄہلے بٔرمٕتۍ۔ تِم تہِ چھِ زنان۔ مگر میون زُو فدا ٹٲٹھِس نبی صلی اللہ فرمون، من صبر علی سوء خلق امرأته، ییٚمِس مردس زنان آسہِ بد اخلاق، مگر تٔمۍ سٕنٛدِ تتھ بد اخلٲقی پٮ۪ٹھ آسہِ مرد صبر تحمل کران۔ دپان آسہِ، وۄنۍ چھِ کٔژ تام دۄہ، وَلہٕ وۄنۍ گُزیر، وۄنۍ چھِ بچہِ ہیوٚن، وۄنۍ چھےٚ یہِ بد ونان تہٕ مگر اتھ پٮ۪ٹھ چھُ یہِ صبر کران۔ آتاہ اللہ، خۄدا صٲب وٕچھان أمۍ سُنٛد یہِ صبر، دَپان، ژٕ ہا چھُکھ عملِ صالح کران، ژےٚ نا کوٚرُتھ أمِس زنانہِ، یہِ چھےٚ زنان ژےٚ اذیت آزار کران، مگر میانہِ رضا باپتھ چھُکھ ژٕ أچھ وٹان تہٕ صبر چھُکھ کران تہٕ زندگی چھُکھ ادامہٕ دِوان۔ خۄداوند کریم کیٛاہ أمِس دِوان؟ فرماوان چھُس، آتاہ اللہ من اجر ما اوتی حضرت ایوب۔ یُس زن حضرت ایوبس بہٕ اجر روزٕ عطا کران، سُے اجر روزٕ بہٕ عطا کران تس مردس یُس زن پننہِ زنانہِ ہٕنٛزِ بد اخلٲقی پٮ۪ٹھ روزِ صبر تحمل کران تہٕ زندگی روزِ ادامہٕ۔ حضرت ایوب چھُ صابرو منٛز۔ سٮ۪ٹھاہ صبر کوٚرُن۔ تقریباً تٲریٖخ لیکھان 30 ؤرین وٲتۍ بدنس کھۄڈکہِ۔ 30 ؤری۔ تِم ٲسۍ پتھر پٮ۪وان، حضرت ایوب اوس تُلان واپس، تھاوان اوس پننِس بدنس پٮ۪ٹھ۔ دَپان، تۄہہِ چھُنا میٲنِس بدنس پٮ۪ٹھ خۄدایَن دیُتمُت رِزق، کٕہٕنۍ کم چھُ۔ تَمہِ پتہٕ وٕچھِو، 12 نیٚچوۍ موٗدِس بیک آن اَکے ساتہٕ۔ 40 ؤرین اوس أمۍ سُنٛد دستارخوان چلان، ساسہٕ بٔدۍ لُکھ ٲسۍ کھٮ۪وان۔ تیٖتۍ اوسُس زِراعت خۄدایَن عطا کوٚرمُت، یُس زَن رٮ۪وایتَن منٛز چھُ آمُت۔ اگر کٲنٛسہِ ہُنٛد گُپُن گژھِ ہے، دَپان، مہ کٔرِو، أمۍ سُنٛد حق تہِ چھُنہ اَتھ منٛز، دیٖوُس کھٮ۪ن۔ کٲنٛسہِ اوس نہٕ رُکاوَٹ کران۔ 40 ؤرین، 40 وُہٕرۍ دوٚپُس خۄدا صٲبَن، وۄنۍ کَرَے بہٕ اِمتحان۔ خۄدا صٲبا، بہٕ چھُس تیار، کٕہٕنۍ کَتھ چھُنہٕ۔ بعضے تٲریٖخ لیکھان 18 ؤرین، بعضے تٲریٖخ 30 ؤرین ؤتھۍ کھۄڈکہِ۔ مگر یُس أمِس اجر خۄدا عطا کرِ، تُہۍ کٔرِو انداز، صبر کوٚرُن، پتہٕ دیُتُس خۄدایَن نٔو زندگی، بیٚیہِ بنووُن سورُے، دَمارِ تُجنَس تھٔدۍ۔ أکِس لحظس منٛز صرف کمہِ اکہِ پامہِ ژوٚٹُس جگر۔ یِمے طٲلب علم أمِس نِش تورات ٲسۍ پران، انجیل ٲسۍ پران۔ ییٚلہِ تِمو وُچھ، یہِ نیٚچی تہِ مٲرِس، باغ تہِ گٔے دٔدۍ، گُپن تہِ موٗدۍ، حیوان تہِ موٗدۍ، تیٖر تہِ موٗدۍ، ووٗنٛٹھ تہِ موٗدۍ، تمام گوٚو اَتھٕ تَلہٕ۔ پتہٕ ژھُن گامہٕ کیو کٔڑِتھ، دوٚپُکھ، یہِ چھُ کم تام گۄناہ اوسمُت، نعوذ باللہ، کران، یہِ ژھٕنۍ ووٚن شہرٕ نٮ۪بر کٔڑِتھ۔ پتہٕ لوگُکھ أکِس تَتھ ڈیرس پٮ۪ٹھ، ییٚتٮ۪تھ تمام گام اوس ژھۄٹھ ترٛاوان۔ پتہٕ ٲس أمۍ سٕنٛز زنان پھیران گرٕ پتہٕ، ہے، مےٚ دیٖتو توتہِ حضرت ایوبس کِژھ ژۄچہِ کھنٛڈ، کٕہٕنۍ اوس نہٕ دِنہٕ خٲطرٕ۔ بس، أسۍ گژھو غضبس منٛز گرفتار، نعوذ باللہ۔ یہِ چھُ کم تام گۄناہ اوسمُت کران، اَسہِ ٲس نہٕ وُنیُک تام پَیی خۄدایَن کوٚرُس غضب۔ تُہۍ کٔرِو انداز۔ لُکن ہٕنٛز پام اوس برداشت کران۔ مگر یِم طٲلب علم أمِس سۭتۍ سۭتۍ ٲسۍ آسان، زانان ٲسۍ، یہِ ہا چھُ معصوم، یہِ ہا چھُ نمایندے خۄدا۔ تِم تہِ آسہٕ اَکہِ دۄہ دَپان، سۄسرو، اَسہِ حظ باسان، ژٕ اوسُکھ اَسہِ برونٛہہ کنہِ رنٛگ کران، مگر أنٛدرۍ کِنۍ چھُکھ اوسمُت کم تام گۄناہ کران، تَوَے ژھُنُس یہِ خۄداوندِ کریٖمن یہِ عذابس منٛز گرفتار۔ بس اَتٮ۪تھ ووٚد حضرت ایوب، دوٚپُس، خۄدایا، سٲرسٕے اولادن مرنس پٮ۪ٹھ کریوم صبر، مال نِنس پٮ۪ٹھ کریوم صبر، بدنس کیٚمۍ وۄتھٕ، تمام چیٖز کریوم ژےٚ، مگر یِمو ترٛووُم، یِمو تھووُم وۄنۍ پارٕ پارٕ کٔرِتھ۔ بیٚیہِ چھےٚ یِمن پتہ، یہِ چھُ معصوم، یہِ چھُ پیغمبر، یہِ چھُ نمایندے خۄدا، مگر اَمہِ پتہٕ دِژ یِمو۔ خۄدا صٲب ووٚنُن، بس، وۄنۍ کوٚر مےٚ چون امتحان تمام۔ ناگہٕ رَژھِ نہ کٔرٕن پٲدٕ، جبرائیل سُنٛد دَپُس کر سرٛان، سرٛان نہ کٔرٕن۔ یَتھ ژھۄٹہٕ ڈیرٕ اوس، اَتھ بنیو پوشن ہُنٛد باغ۔ نہ، بس بیٖٹھۍ حضرت جبرائیل تہٕ حضرت ایوب چھِ کران کَتھِ نہ کَتھِ۔ زنان آیہِ اورٕ، یہِ چھےٚ ژھاران خاوندَس، اَتہِ چھُنہٕ خاوندٕے۔ وۄنۍ کیٛاہ کرِ؟ یہِ چھُ اَکہِ طرفہٕ یِوان، جبرائیل چھُ ایوبَس دَپان، وٕچھ حظ، زنان کۭژاہ وفادار چھِ۔ ایوب، وٕچھ سا، ژٕ وٕچھ یہِ کِتھ پٲٹھۍ چھِ اَتہِ۔ یہِ چھُ اورٕ یورٕ پھیران۔ ایوبَن کوٚرُس، ژٕ کیٛاہ ژھاران؟ ہے، مےٚ حظ رٲو وَتھ، مےٚ حظ اوس ییٚتٮ۪تھ بٮ۪مار، مےٚ نہ حظ فِکرے تَران، ییٚتہِ حظ اوس ژھۄٹہٕ ڈیرٕ۔ أمِس ما چھےٚ پَتہ، سیکنڈَن منٛز بدلوو خۄدایَن سورُے نظامٕے بدلووُن۔ ہے، مےٚ حظ اوس خاوند، دوٚپُس، کیٛاہ دٔلیٖل؟ ہے، سُہ حظ اوسُم بٮ۪مار، بہٕ حظ گٔیَس تٔمۍ سٕنٛدِ باپَتھ ژوٚٹ اَننہِ، ییٚتہِ نہ حظ کُن۔ دوٚپنَس، وَلہٕ ہے، بہٕ حظ چھُس، ژٕ مہ بَر پَرواے۔ ہاں، ژٕے چھُکھ سا؟ دوٚپنَس، بٕے چھُس۔ خۄدایَن بدلوو تمام بٮ۪مارِ، امتحان مۄکلے وۄنۍ اَسہِ۔ اَتھ دِژ نٔو خۄداوندِ کریٖمَن زندگی۔ گوٚو، کٲنٛسہِ ہٕنٛز عملِ صالح چھَنہٕ ضایع گژھان۔ اگر یہِ مرد زنان آسٮ۪س بد اخلاق، أمۍ سٕنٛزِ بد اخلٲقی پٮ۪ٹھ روزِ صبر کران۔ جناب امام جعفر، پیغمبر اکرم صلی اللہ علیہ وسلم فرمان، خۄداوندِ کریٖم کرِ أمِس مردس حضرت ایوبس یُس زن اجر اتھ پتہٕ عطا چھُ کران، سُے اجر روزِ أمۍ سٕنٛدِس نامۂ اعمالس تہِ عطا۔ اگر وۄنۍ جناب زنان ٲس صالح نیک ٲس زنان، مرد اوس بد اخلاق، یہِ اوس أمِس نعوذ باللہ لورے تُلان تہٕ لورے، یا کران چھِ اکثر، وۄنۍ وَنہٕ وۄنۍ سارنٕے ما بَنہِ وَنان نعوذ باللہ۔ انشاءاللہ تۄہہِ منٛز آسہِ نہٕ کانٛہہ۔ مگر کینٛہہ گرٕ چھِ وُنہِ تہِ تِم، یِم زَن سخت اذیت آزار چھِ عیالَس واتناوان۔ مگر یہِ زنان چھِ تَمہِ پتہٕ تہِ أمِس شوہر سٕنٛز اطاعت۔ دَپان، تَس وۄنۍ چھُم نہٕ مالِنۍ تہِ چھُم نہٕ گژھٕ کوٚت۔ تمنا یہِ مرد آسان کران، مگر أمِس نہٕ بُتھ پھِران واپس۔ یہِ وَنان، تَتھ پٮ۪ٹھ عمل کران۔ أمِس برابر زنانہِ ہٕنٛدۍ حقوٗق بجا اَنان۔ اخلاق سان پیش یِوان، یِمن بچن دِوان محسوٗس کرنہٕ، مےٚ چھُ شوہر اذیت آزار واتناوان۔ فرماوان، اگر یہِ اتھ پٮ۪ٹھ صبر کرِ، خۄداوندِ کریٖم چھُ أمِس صبرت علی سوء خلق زوجہا، پننِس شوہر سٕنٛزِ بد اخلٲقی پٮ۪ٹھ روزِ صبر، آتاہا اللہ مثل ثواب آسیہ بنت مزاحم۔ حضرت آسیہ، یۄس زن فرعون سٕنٛز زنان ٲس، تٔمِس وٲلۍ فرعونن، کیازِ موسیٰ ہس پٮ۪ٹھ اوٚنُن ایمان، پتہٕ وٲلِس فرعونن کِلۍ زٔمیٖنہِ سۭتۍ۔ خۄدا صٲبن دوٚپُس، ژٕ مہٕ بر پرواے کِہیٖنۍ، مےٚ چھُ تگان۔ ہُمِس اوس باسان، بہٕ چھُس کِلۍ واتان، خۄدا صٲب اوس أمِس جنتُک نظارٕ۔ صلواتہ پٔرِو۔ سُہ اوس سورُے بہشت وٕچھان، میون مقام کُس چھُ۔ خۄدا صٲبن کوٚرُس آلو، آسیہ، ژٕ بٔرۍزِ نہٕ پرواے کینٛہہ، ژےٚ کٔرٕتھ نا پننِس شوہر سٕنٛدِ بد اخلٲقی پٮ۪ٹھ صبر تحمل، گژھ ژٕ بناوتھ بہٕ پگاہ ہمسرِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ گۄڈٕنِچ قانوٗن، گۄڈٕنِچ زنان آسہِ، یۄس زن جناب زہراہس آسہِ لاکمہِ تھپھ کٔرِتھ۔ ییٚمہِ ساتہٕ ووٗنٛٹس سوار گژھِ جناب زہرا بہشتس اژنہٕ باپتھ، تس پتہٕ آسہِ لاکمہِ تھپھ کٔرِتھ حضرت آسیہ۔ گۄڈٕنیُک قدم ترٛاوِ سۄے بہشتس منٛز، أمِس پتہٕ آسہِ فاطمہ۔ سۄ کٔرِو انداز۔ یُس تٔمِس اجر خۄداوندِ کریٖم عطا کرِ، سُے کرِ تس زنانہِ، یۄس زن پننہِ شوہر سٕنٛزِ بد اخلٲقی پٮ۪ٹھ آسہِ صبر کران تہٕ زندگی آسہِ ادامہ۔ گوٚو، پرٛٮ۪تھ کُنہِ چیٖزس چھُ انسانس خۄداوندِ کریٖمن اجر عطا کوٚرمُت۔ پیغمبر اکرم صلی اللہ علیہ وسلم، لو كنت احدا ان يسجد لاحد، اگر خداوند کریمن اجازت آسہِ ہے دیُتمُت کٲنٛسہِ أکِس مخلوقس سجدٕ کرنُک، اگر کٲنٛسہِ انسانس آسہِ ہے خداین کٲنٛسہِ انسانس برونٛہہ کنہِ سجدٕ کرنُک حُکُم کوٚرمُت، أن تسجد لزوجها، لأمرت المرأة أن تسجد لزوجها۔ بہٕ کرٕ ہا زنانن حُکُم، تُہۍ ٲسۍزیو پرٛٮ۪تھ دۄہ صُبحٲے پننٮ۪ن شوہرن برونٛہہ کنہِ سجدٕ۔ تُہۍ کٔرِو انداز، أمِس زنانہِ کۭژاہ اطاعت پزِ پننِس شوہر سٕنٛز کرٕنۍ۔ پیغمبر اکرم فرمان، اگر خدایس بغٲر کٲنٛسہِ جٲیز آسہِ ہے سجدٕ کرُن، بہٕ دپہٕ ہا زنانن، تُہۍ ٲسۍزیو پننٮ۪ن شوہرن برونٛہہ کنہِ پرٛٮ۪تھ دۄہ صُبحٲے سجدٕ، مگر خدایَن چھُنہٕ اجازت دیُتمُت۔ یہِ چھُ ہاوان عظمت أمِس زنانہِ، یۄس زنانہٕ مردس حُکُم کرِ، سۄ چھنہٕ کنیزِ فاطمہ زہرا، بلکہ سُے مرد۔ کیازِ؟ قرآن چھُ ونان، الرجال قوامون علی النساء۔ مردن ہٕنٛز حکوٗمت گژھِ گرن پٮ۪ٹھ آسٕنۍ، ولی متاسفانہ وۄنۍ مہ وَنو، اکثر گرن منٛز چھِ زنانن ہٕنٛز حکوٗمت سانٮ۪ن گرن منٛز۔ اکثر حکوٗمت چھِ زنان۔ مرد گژھِ آسُن، مرد گرس یُس زن حکوٗمت چلان۔ زنانہِ چھُ ماے محبت، زنانہِ ہٕنٛدۍ حقوٗق چھِ بجاونٕنۍ، مگر زنانہِ ہٕنٛدٮ۪ن حُکمن پٮ۪ٹھ چھنہٕ عمل کرٕنۍ۔ یۄس زنانہِ حُکم مردس حُکم، سۄ کتہِ چھِ زنان؟ سۄ چھنہٕ زنان، سۄ چھنہٕ کنیزِ فاطمہ زہرا۔ کنیزِ فاطمہ زہرا گٔے سۄے یۄس زن پننِس شوہر سٕنٛدۍ حقوٗق آسہِ بجاوان، شوہر سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ آسہِ عمل، سۄ چھِ کنیزِ فاطمہ زہرا۔ یۄس زنان مردس حُکم کرِ، سۄ چھےٚ نہٕ کنیزِ زہرا، سۄ چھنہٕ گۄڈٕ تِمو صالح زنانوٕے منٛز نظرِ گژھان۔ ولی متاسفانہ وۄنۍ مہ وَنو، وۄنۍ ؤنِو تُہۍ، اَسہِ کِتھ حظ پٲٹھۍ چھِ گژھان؟ مثلاً، داماد چھُ پگاہ یِوان اَسہِ وارٕ کارٕ۔ پرٛٮ۪تھ أکِس چھُ کورِ مٲلِس، کورِ خانٛدر کَرُن۔ پگاہ یی داماد۔ یہِ زنان چھَس دَپان، نہ سا، گۄڈٕ گژھِ نا تٔمۍ سٕنٛدِ باپَتھ سۄنہٕ سٕنٛز چین آسٕنۍ، وَس گژھِ نا آسُن۔ بہٕ کِتھ پٲٹھۍ آسہٕ یِتھَے پٲٹھۍ؟ اَصل یہِ چھُ فعلِ حرام۔ وۄنۍ مہ وَنو، سۄن لاگُن چھُ مردٕ سٕنٛدِ باپَتھ حرام۔ تمام فقہا چھِ لیکھان، یُتھُے یہِ ارادٕ کرکھ، ژٕ کھسکھ دُکانس پٮ۪ٹھ أمِس گوٚبرٕ سٕنٛدِ باپتھ، أمِس زامتٕرۍ سٕنٛدِ باپتھ سۄن ہیٚنہِ، یہِ سۄن ہیوٚنُے چھُ حرام، یہِ بیع چھُ بٲطِل۔ مگر کران چھُوا؟ سارنٕے گرن منٛز چھا حکوٗمت یِہوٚے کِنہٕ کِہیٖنۍ؟ تُہۍ چھِو دپان پیغمبرن کوٚر حرام، مگر مےٚ چھُنہ زامتُر یِنہٕ وول، مگر مےٚ گژھِ نا حلال گژھُن۔ چانہِ حلال کرنہٕ سۭتۍ چھُنہٕ یہِ حلال بنان۔ یہِ کینٛژھا خدایَن رسول صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ذٔریعہٕ حرام چھُنہٕ کوٚرمُت، سُہ چھُ قیامتس تام حرام۔ یہِ تٔمۍ حلال چھُ بنوومُت، یہِ چھُ قیامتس تام۔ سُہ چھُنہٕ حلال، حلال چھُنہٕ حلال، حرام گژھان، حرام چھُنہٕ حلال گژھان۔ وۄنۍ مہ وَنو، کم سے کم گٔژھِو بیدار، أسۍ کیٛاہ چھِ کران، أسۍ کیٛازِ چھِ یِم گۄناہہِ کبیٖرن منٛز کران؟ ییٚمہِ ساتہٕ تُہۍ چھِو وٕچھان سورُے کربلا چھُو نا تُہۍ بوزان۔ امام سجاد علیہ السلام ییٚلہِ کربلا واپس آو، ساروی برونٛہہ کوٚرہَس سوال، یا ابن رسول اللہ صلی اللہ علیہ وسلم، ژٕ وَن حظ، تمامو مُصیبتو منٛز کُس مُصیبت اوسُے سخت تریٖن؟ امام سجادن کیٛاہ فرموو؟ ترٛیٚیہِ لٹہِ شام، شام۔ تتہِ اوس ننہِ مان یِوان گۄناہہِ کبیٖرہ کرنہٕ۔ یُس شراب حرام اوس، سُہ اوس یِوان امام حسینس سرس برونٛہہ کنہِ چٮ۪نہٕ۔ یُس سۄن لاگُن حرام اوس، تٔتھۍ سۄنہٕ سٕنٛزِ تَچھِ منٛز اوس سرِ حسین علیہ السلام۔ تٔتھۍ اوس پانہٕ۔ یُس گٮ۪وُن حرام اوس، اَتھٕ وایِنۍ حرام ٲس، تُمبکھ نارِ حرام آسہٕ، تِمے آسہٕ جناب زینبس برونٛہہ کنہِ یِوان واینہٕ۔ امام سجادس فرموو توے۔ دوٚپنس، کربلا، دوٚپُن، کربلا کریوم سورُے برداشت۔ بابٕنۍ گُرۍ سُمنتر، سُہ تہِ کریوم برداشت۔ تمام، مگر یُس یہِ ننہِ وانُک گۄناہ ٲسِم برونٛہہ کنہِ گژھان، یہِ اوس میانہِ کھۄتہٕ سخت تریٖن، توے اوس ونان شام، شام۔ وۄنۍ ییٚمہِ ساتہٕ سٲنِسٕے گرس منٛز یِہوٚے حالت گٔے، خانٛدر آسہِ تہٕ أسۍ آسو تُمبکھ نارِ وایان، خانٛدر آسہِ تہٕ أسۍ آسو مہرازس سۄن۔ أسۍ چھا جناب زینب سٕنٛز فرمٲیشن پٮ۪ٹھ عمل، أسۍ چھِ رنجناوان امام زمان۔ وۄنۍ مہ وَنو خدایس کُن۔ اَسہِ چھُ باسان مےٚ کوٚر نہٕ کِہیٖنۍ، یہِ چھُ نہ داماد چھُ۔ اگر ژےٚ وٲج چھے اَنٕنۍ، کس رۄب سٕنٛز وٲج اَنُس، عقیٖقٕچ وٲج اَنُس۔ یتھ امام حسن عسکری علیہ السلامن فرموو، علامات مومن چھِ پانٛژھ۔ اکھ بسم اللہ الرحمن الرحیم پرٛٮ۪تھ نمازِ منٛز بڑِ پرُن۔ بیٚیہِ میٚژِ پٮ۪ٹھ سجدٕ کرُن۔ تِمو میٚژو منٛز چھے افضل تریٖن میٚژ تربت حضرت امام حسین علیہ السلام۔ ییٚلہِ اتھ تربتس پٮ۪ٹھ کربلہٕ کِس سجدٕ گاہس پٮ۪ٹھ چھُنہ ڈٮ۪کہٕ ترٛاوان، امام صادق فرمان، ستن زٔمیٖنن تام چھُ امیُک نوٗر پرتو پٮ۪وان۔ گٔے سا زٕ، ترٛیٚیِم 71 رکٲژ نٮ۪ماز پرٕنۍ، اکھ گٔے وٲجِب 100، بیٚیہِ 34 رکٲژ مُستحب۔ نٮ۪مازِ پیشن برونٛہہ ٲٹھ رکٲژ، پتہٕ پوٚر نٮ۪مازِ پیشن، پتہٕ دِگرِ برونٛہہ ٲٹھ رکٲژ، پتہٕ پوٚر نٮ۪مازِ دِگر، تہٕ پتہٕ نٮ۪مازِ شام پرُن ترٛےٚ رکٲژ، ترٛیٚیو رکٲژ پتہٕ ژور رکٲژ مُستحب پرنہِ، دۄیہِ رکٲژ سلام، پتہٕ نٮ۪مازِ خۄفتن ژور رکٲژ، پتہٕ پرٕنۍ بِہِتھ زٕ رکٲژ یا اِستاد ؤتھِتھ اکھ رکٲژ۔ پتہٕ چھِ نٮ۪مازِ شب چہِ ٲٹھ رکٲژ۔ نٮ۪مازِ صُبحٕچہِ، نٮ۪مازِ شب چھِ ٲٹھ، شفوٗ چھِ زٕ، وتر اکھ۔ یِم گٔے 11 رکٲژ، بیٚیہِ نٮ۪مازِ صُبح برونٛہہ زٕ رکٲژ، بیٚیہِ نٮ۪مازِ صُبح، یِمے چھِ واتان 71 رکٲژ۔ یعنی کٲشِر پٲٹھۍ وَنو، 100 رکٲژ چھِ مُستحب، 34 رکٲژ چھَس، أکِس رکٲژ چھِ خۄدایَن زۭز رکٲژ تھایمَژٕ پٮ۪ٹھ کَنۍ ٹُک۔ ہاں؟ 17 رکٲژ چھِ وٲجِب، 34 رکٲژ چھَنَس تھایمَژٕ مُستحب۔ پرٛٮ۪تھ أکِس 17 17 کیٛاہ گٔے؟ 34۔ گوٚو أکِس رکٲژ چھِ خۄدایَن زٕ رکٲژ تھایمَژٕ ڈوٚکھ۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ۔ ییٚلہِ کُنہِ ساتہٕ چھِنہ گژھان، فِکر چھِ آسان دٔچھِنۍ کھووٕرۍ، گاہے وارِ منٛز، گاہے سڑکہِ پٮ۪ٹھ، گاہے بٔٹھِس پٮ۪ٹھ، گاہے دُکانَس منٛز، نٮ۪مازِ منٛز ہسا، یہِ چھُنہ پرٛاہ، شیطان ما چھُ دِوان اَسہِ صحیح پَرنہٕ نٮ۪ماز، اَتھ چھِ آسان فِکرِ آو۔ یا کُنہِ ساتہٕ چھِ گژھان سورہ حمدس منٛز دٔچھِنۍ کھووُر، یا قراتس منٛز، یا رکوعس منٛز، ذِکرِ منٛز۔ پتہٕ چھُ خۄدا صٲب دَپان، ییٚمِس بہٕ سمبھالہٕ، پتہٕ یہِ چھۄنٮ۪ر یُس ہُتٮ۪تھ گٔے نا، یہِ چھۄنٮ۪ر ہن أسۍ اَمہِ سۭتۍ تَتھ پوٚر۔ کٲشِر پٲٹھۍ وَنہٕ، ییٚمہِ ساتہٕ أسۍ کنہِ کُرسی چھِنا کران وضوٗ، پتہٕ چھِ بٔڑ کٔنۍ لاگان، پتہٕ سۄ ڈلان اورٕ، پتہٕ اَنان لۄکٕٹ چھانٛٹہِ ہنا دٔسِل، لگنٲوٕس ڈکھ، پتہٕ دِتس ٲٹھ مۄہنی تہِ دکہٕ، تَتھ چھُنہٕ پتہٕ گژھان، کیٛازِ سُہ چھۄنٮ۪ر چھُ پوٗرٕ۔ یِتھے پٲٹھۍ چھِ یِم مُستحب نٮ۪مازٕ خۄدایَن اَمے باپتھ وضع کَرِمَژٕ، یُس ہُتھ وٲجِب نٮ۪مازِ منٛز چھۄنٮ۪ر چھُ گژھان، یِم مُستحب نٮ۪مازٕ چھِ تَتھ پوٗرٕ۔ صلوات۔ امام زمان علیہ الصلوۃ والسلام فرماوان، پیغمبرن فرموو، یۄس زن میٲنۍ فاطمہ سلام اللہ چھِ، یہِ حظ چھِ من نور اللہ، یہِ چھِ خۄداے سٕنٛدِ نوٗرٕ منٛز آمٕژ پٲدٕ کرنہٕ۔ فرمووُن پتہٕ امیر المومنین تہِ چھُ خۄدایَن پننہِ نوٗرٕ پٮ۪ٹھ پٲدٕ۔ پتہٕ فرمووُن انا و علی من نور واحد، پتہٕ امیر المومنین چھِ اَکے نوٗرٕ پٮ۪ٹھ آمٕتۍ پٲدٕ کرنہٕ۔ گوٚو ٹھیٖک۔ مگر زہرا سُنٛد نوٗر چھُ الگ خۄدایَن پننہِ نوٗرٕ پٮ۪ٹھ پٲدٕ کوٚرمُت۔ مگر اَمہِ نوٗرٕ پٮ۪ٹھ چھِنہٕ کانٛہہ نوٗر بیٚیہِ پٲدٕ کٔرمٕتۍ۔ تِم گٔے 11 امام علیہ۔ گوٚو 11 امام تھُرۍ خۄداوندِ کریٖمن جناب زہرا سٕنٛدِ۔ امام زمان فرمان، وفی ابنۃ رسول اللہ صلی اللہ علیہ لی اسوۃ حسنۃ۔ پیغمبر چھُ سانہِ باپتھ اسوہ حسنہ، 12 امام چھِ سانہِ باپتھ اسوہ حسنہ۔ مگر امام زمان فرمان، یہِ پیغمبر سٕنٛز یہِ ٹٲٹھ کوٗر، یَس ناو چھُ فاطمہ، یہِ چھَنہٕ اَسہِ امامن ہٕنٛدِ باپتھ خۄدایَن اسوہ حسنہ قرار دِژمٕژ۔ یۄس زہرا یہِ مرضی امامت باپتھ آسہِ اسوہ حسنہ، مےٚ ہیوٗ کوٚل زبان کیٛاہ ہیٚکہِ جناب فاطمہ زہرا سٕنٛز تعریٖف؟ کٔرِو أتھی انداز۔ ووٚنمو حظ، تَوَے کوٚرمو عرض، یہِ نہ چھُنہٕ سارنٕے توفیٖق میلان یِمن مجالسن منٛز یِنُک۔ یہِ گژھِ نہ خۄداے آسُن تورے۔ امام زمان وٕچھان کس سٕنٛدِس سیٖنس منٛز چھُ میانہِ بیٚنہِ فاطمہ زہرا سُنٛد ماے تہٕ مُشِک، دپان چھُس، وۄتھ وۄتھ جلدی، وۄتھ جلدی، زہرا سُنٛد مجلسا چھے برپا، فلٲنۍ جایہِ چھُے گژھُن۔ آ، پتہٕ سوٗزُن أکِس مومِنس، وۄتھ سا ہے، ژٕ کُس گوٚو؟ ژےٚ دوٚپُے ژےٚ کر سَنٛز؟ ہاں، بہٕ سوزَتھ پانے وَدَن وٲلۍ، بہٕ سوزَتھ پانے زہرا سُنٛد بوزَن وٲلۍ۔ ییٚلہِ ژٕ دَپَکھ بہٕ آس پانے، گۄڈَے کوٚرُم عرض، یا گژھا کٔرۍ ووٚنمو عرض۔ یہِ چھُ توفیٖق الہی۔ یہِ گژھِ میلُن توفیٖق اِنسانَس زہرا سٕنٛدۍ فضٲیِل بوزنَس۔ یِہوٚے زہرا مرضیہ سلام اللہ علیہا۔ ییٚمۍ زَن سٲرٕے زندگی علی مرتضیٰ علیہ السلام 5 ؤری ٲسۍ گٔمٕتۍ پیغمبرس پننہِ رسالتُک اعلان کٔرمٕتِس۔ یعنی اَمہِ ساتہٕ اوس پیغمبر 45 وُہر ییٚلہِ جناب زہرا سلام اللہ علیہا خۄدایَن پیغمبرس عطا۔ أمِس چھِ واریاہ لقب یِم تۄہہِ بوٗزمٕتۍ آسنو یِمن مجالسن منٛز۔ زہرا چھِس ونان، بتول چھِس ونان، عذرا چھِس ونان، مرضیہ چھِس ونان، راضیہ چھِس ونان، مبارکہ چھِس ونان، محدثہ چھِس ونان، الگ الگ لقب چھِس۔ پتہٕ چھُ جناب رحمت للعالمین صلی اللہ علیہ وآلہ وسلم امام محمد باقر علیہ السلامس یا امام جعفر صادقس آو یِہوٚے سوال کرنہٕ، امام رضاہس تہِ آو یہِ سوال کرنہٕ۔ اسہِ ؤنۍ تو حظ، فاطمس کیازِ پیوٚو ناو زہرا؟ فرمووُن، یِتھ پٲٹھۍ آسمانٕکۍ کواکب، ستارٕ، زوٗن، آفتاب دُنیہکٮ۪ن لُکن چھِ تراوان نوٗر پنُن، امہِ نوٗرٕ نِش چھِ دُنیہٕکۍ لوٗکھ امہِ نِش استفادٕ۔ ییٚمہِ ساتہٕ زہرا یہِ مرضیہ محراب عبادتس منٛز ٲس دٲخل گژھان، ماہِ مبارک رمضانُک ہلال اوس نہٕ اَتھِ یِوان، یہِ نوٗر اوس سیوٚدُے کھسان ستن آسمان۔ یُتھ اوس نوٗر پٮ۪وان، تمام ملٲیِک ٲسۍ سجدس منٛز پٮ۪وان۔ تمام ملٲیِک ٲسۍ سجدس منٛز۔ صلوات حظ۔ سجدس منٛز ٲسۍ پٮ۪وان نوٗرِ فاطمہ زہرا وٕچھِتھ۔ خدایا، یہِ کُس نوٗرا؟ یہِ کون نوٗر؟ فرمان رسول، تۄہہِ پیٚوا سجدس منٛز، خدایا، أمۍ سٕنٛدۍ نوٗرن کویش، یہِ کُس عظمت والا نوٗر؟ دپان، انظروا الی الارض، تلہ زٔمیٖن کُن ترٛٲیِو نظر۔ وٕچھِو، یہِ میٲنۍ کنیز کِتھ پٲٹھۍ چھِ میٲنۍ عبادت کران۔ تُہۍ وٕچھِو، میانہِ خوفہٕ سۭتۍ کِتھ پٲٹھۍ چھُ أمۍ سُنٛد سورُے بدن لرزان۔ تُہۍ وٕچھِو، میانہِ خوفہٕ سۭتۍ۔ وۄنۍ تۄہہِ چھُو سو شٲہِد تھاوان، ملائکو، اشہدکم، تُہۍ روٗزیو شٲہِد، یِم تہِ أمِس زہرا سۭتۍ ماے تہٕ محبت آسن کران، یِم تہِ أمۍ سٕنٛدٮ۪ن اولادن آسن عزت تہٕ اکرام کران، یِم تہِ تِہنٛدٮ۪ن احکامن پٮ۪ٹھ آسن عمل کران، تُہۍ تھٲیزیو یاد، یِم تہِ أمۍ سٕنٛدۍ شیعہ پیروکار آسن، تِم چھِ مےٚ سٲری از نارِ جہنم آزاد کٔرمٕتۍ۔ محمد، مگر أسۍ گژھو نا تِم شیعہ بنٕنۍ، وۄنۍ مہ وَس زُو، تیٚلے بنو ییٚلہِ سٲنۍ عمل، عمل صالح۔ اگر بہٕ زیٚوِ سۭتۍ وَنہٕ، ساسہِ لٹہِ تہِ بہٕ چھُس شیعہ، مگر زہرا سٕنٛز عمل آسٮ۪م نہٕ، علی مرتضیٰ سٕنٛز سیٖرت آسٮ۪م نہٕ، فاطمہ زہرا سٕنٛز سیٖرت آسٮ۪م نہٕ، خۄدا صٲب چھُنہٕ تَتہِ، نعوذ باللہ، أچھ ٹُوِتھ کران کار کینٛہہ، بلکہِ سُہ چھُ تَتٮ۪تھ حکیٖم دانا بِہِتھ، سُہ چھُ پرٛٮ۪تھ کانٛہہ عملہ وٕچھان۔ یۄس تہِ بہٕ عمل کران چھُس، یہِ کیٛاہ سا بہٕ وَنان چھُس، ما یلفظ من قول الا لدیہ رقیب و عتید۔ خۄداوندِ کریم چھُ بہتر زانان کُس کَمہِ لحاظ چھُ عمل کران، سُہ چھُ تَمے مُطابق پتہٕ اِنسانس اجر تہِ عطا۔ گوٚو جناب فاطمہ زہرا سلام اللہ علیہا، وۄنۍ ییٚمہِ ساتہٕ یِمے نوٗر جمع گٔے، یِتھ پٲٹھۍ تُہۍ بوزان چھِو، حدیث قصہ چھُنہ آز یِوان پرنہٕ شبِ جمعہ؟ ہاں۔ شبِ جمعہ چھُ یِوان حدیث قصہ پرنہٕ۔ اَمیُک رٲوی کُس چھُ؟ جابر بن عبداللہ رضوان اللہ تعالیٰ علیہ۔ یہِ صحابی بُزرگ چھُ اَمیُک رٲوی۔ فرماوان، گۄڈٕنیتھ تُہۍ وٕچھِو، یہِ کوٗتاہ بوٚڑ بُزرگ چھُ۔ گۄڈٕنیُک صحابی چھُ یُس زَن کربلا ووت امام حسین زیارتس۔ گۄڈٕنیُک شخص چھُ یِہوٚے، ییٚمِس زَن پوٗنٛژمِس امامس اَتھِ، پوٗنٛژمِس امامس سلام سوٗز پیغمبرن أمۍ سٕے اَتھِ۔ تُہۍ کٔرِو انداز، یہِ کُس جادٕ؟ یہِ کوتاہ چھُ نزدیٖک کس؟ جنابِ فاطمہ زہرا سٕنٛز گرٕ۔ ڈائریکٹ چھُ سورہ اَمہِ حدیث قصہٕچ دپان، تتھ چھُ گۄڈٕنیتھٕے بسند صحیح، عن جابر بن عبد الله الأنصاري عن فاطمة الزهراء عليها۔ وۄنۍ ییٚمہِ ساتہٕ یِہوٚے چھِ رٮ۪وایت کران، فرماوان ییٚمہِ ساتہٕ یِم پانٛژوَے جمع گٔے، ییٚلہِ یِم پانٛژوَے جمع گٔے، یُتھ گوٚو نوٗر جمع، وۄنۍ چھُنہٕ جبرائیلس تہِ اَتھِ یِوان یِم کم چھِ۔ قرآن یہِ چھُنہ، حدیث قصہ چھُنہ تۄہہِ پَران؟ حدیث قصہ ییٚلہِ یِم پانٛژوَے، یُتھ گوٚو نوٗر، اَتھِ چھُنہٕ جبرائیل، جبرائیلن کوٚر، خدایا، یِم کم حظ؟ ہاں؟ من هؤلاء، یِم کم حظ؟ پیغام خدا صٲب کیٛاہ چھِ وَنان؟ هم أهل بيت النبوة ومعدن الرسالة، هم فاطمة وأبوها وبعلها وبنوها۔ صلوات۔ وۄنۍ ملازو، یِمن کورٮ۪ن چھُس گُزٲرِش کران بوٗرۍ بانس، سۄنہٕ کوریو، ماجو بیٚنیو، تُہۍ بٔنِو فاطمہ زہرا سٕنٛز سیٖرت۔ فاطمہ زہرا سٕنٛدِ ذٔریعہٕ آو محمد رسول اللہ پرزناونہٕ۔ تُہۍ وٕچھِو، یہِ ما چھُس بہٕ وَنان؟ یہِ چھُ خۄدا صٲب کران جبرائیلس۔ ییٚلہِ جبرائیلس تہِ اَتھِ آو نہٕ، اَتھ منٛز کم چھُ، یُتھ چھُ نوٗرُک پرٛاوُر، پانٛژھ نوٗر چھِ جمع گٔمٕتۍ۔ محمد رسول اللہ، جناب فاطمہ زہرا، علی مرتضیٰ، امام حسن تہٕ امام، یِم پانٛژھ نوٗر چھِ یِتھ پٲٹھۍ چمکان، جبرائیلس تہِ چھُ اَتھِ یِوان، یہِ کم چھُ؟ خۄدایا، یِم کم حظ؟ دوٚپنس، ہم فاطمہ۔ اَتہِ ووٚنُن، یہِ چھِ پیغمبر، یہِ چھِ علی مرتضیٰ، نہ، دوٚپنس، یہِ چھے فاطمہ، بیٚیہِ چھے فاطمہ سُنٛد بابہٕ، بیٚیہِ چھے فاطمہ سُنٛد شوہر، بیٚیہِ چھے فاطمہ سٕنٛدۍ زٕ اولاد، امام حسن، امام۔ کوٗر گژھِ تِژھ آسٕنۍ، أمِس کورِ ہٕنٛدِ ذٔریعہٕ گژھِ بابہٕ یُن پرزناونہٕ، أمِس کورِ ہٕنٛدِ ذٔریعہٕ گژھِ شوہر یُن پرزناونہٕ، أمِس کورِ ہٕنٛدِ ذٔریعہٕ گژھن اولاد یِنۍ، نہ کہِ بابہٕ سٕنٛدِ ذٔریعہٕ یی کوٗر، بلکہِ چھُنہٕ کمال۔ کمال چھُ زہرا سُنٛد۔ پیغمبر یُس زن تمامن پیغمبرن ہُنٛد سردار، اتٮ۪تھ کٔر نہٕ خۄداین تٔمۍ سٕنٛز معرفی کینٛہہ، بلکہِ تٔمۍ سٕنٛز معرفی کرنٲوٕن ملائکن کٔمۍ سٕنٛدِ ذٔریعہٕ؟ جناب فاطمہ۔ وۄنۍ امام حسین دوستو، وۄنۍ چھِو تُہۍ آز جمع گٔمٕتۍ، کیازِ آز چھِ ایام فاطمیہ، آز چھِ جناب زہرا سلام اللہ سٕنٛز وفات۔ زٕ روایت چھِ معتبر۔ اگرچہِ ترٛےٚ روایت چھِ۔ فاطمہ زہرا سا آیہِ بس پتہٕ 45 دۄہہِ گٔے شہیٖد، 45 دۄہہِ۔ مگر یہِ چھِ کمزور روایت، اتھ چھِ کمٕے پہمتھ علماء کران عمل۔ 75 دۄہ، 75 دۄہن چھِ عمل کران، یا 75 دۄہ، نتہٕ 75۔ 75 دۄہ چھِ واتان 13ہِم جمیٖد الاول۔ تیٚلہِ کیٛازِ چھِ أسۍ 14ہِم تہِ کران تہٕ 15ہِم تہِ کران؟ جوانن چھُس ووٚنمُت، کیٛازِ یہِ سوال چھُ آز گژھان۔ اگر حظ تُہۍ وَنان چھِو 75 دۄہ یا 55 دۄہ گوٚو 23۔ مگر تُہۍ کیٛازِ چھِو تیٚلہِ ترٛےٚ مانان، 13 تہِ، 14 تہِ تہٕ؟ علماء چھِ یِتھ پٲٹھۍ ووٚنمُت، کیٛازِ سٲنۍ اعتقادات چھِ، رحمت للعالمین صلی اللہ علیہ وآلہ وسلمن کوٚر وفات 28 صفر، 11 ہجری اوس، یعنی 11ہِم ؤری اوس پیغمبرس مکہ ترٛٲومٕتِس۔ کوٚر پیغمبرن وفات 28 صفر۔ سنی برادری چھِ ونان ربیع الاولس منٛز، یا 2مہِ ربیع الاول، نتہٕ 8مہِ ربیع الاول، نتہٕ 12مہِ ربیع الاول۔ توے چھِ تِم 12 وفات مانان، 12 مجلس چھِ تِم توے تمہِ دۄہ کران، ربیع الاول پٮ۪ٹھ تام 12مِس تام۔ کیازِ تِمن منٛز پتہٕ سٲنۍ اعتقادات چھِنہ، تِم چھِ دپان 12مہِ ربیع الاول زاو تہِ تہٕ وفات تہِ کوٚرُن۔ بعضے لیکھان حظ 8مہِ ربیع الاول زاو تہٕ 12مہِ کوٚرُن وفات۔ بعضے لیکھان حظ 2مہِ زاو، 8مہِ کوٚرُن وفات۔ توے چھِ تِم اولہٕ پٮ۪ٹھ تام 12مِس تام مانان 12 وفات۔ سٲنۍ اعتقادات چھِ 17 ربیع الاول زاو جناب محمد رسول اللہ، اکھ عام الفیل اوس۔ 28مہِ صفر کوٚرُن وفات، 63 وُہُر اوس امہِ ساتہٕ جناب محمد رسول اللہ۔ اگر 28مہِ صفر کوٚرُن وفات، پتہٕ چھِ واتان ربیع الاول، ربیع ثانی، بیٚیہِ جمیٖد اولٕکۍ 12 دۄہ، 13ہِم دۄہ چھِ واتان کیٛاہ؟ یعنی 75 دۄہ۔ 75 دۄہ۔ مگر تیٚلے واتن 75 دۄہ، ییٚلہِ یِم ترٛیٚشوَے رٮ۪تھ یِن 30، 30، 30۔ صفر تہِ یی 30، ربیع الاول تہِ یی 30، ربیع ثانی تہِ یی، تیٚلہِ چھُ واتان 30 رٮ۪تھ۔ کُنہِ رٮ۪تہٕ چھُ یِوان اکھ 29۔ ہاں، صفر آو 29۔ ربیع الاول، ربیع، تیٚلہِ چھُ واتان 14ہِم 75ہِم دۄہ۔ کُنہِ ساتہٕ چھِ یِوان ترٛیٚشوَے رٮ۪تھ 29، 29، تیٚلہِ چھُ واتان 15ہِم جناب فاطمہ زہرا سُنٛد۔ تَوَے چھِ أسۍ مناوان 13ہِم تہِ، 14ہِم تہِ تہٕ فِکرِ توٚروٕ سا موضوع؟ فِکرِ توٚروٕ؟ اگر ترٛیٚشوَے رٮ۪تھ یِن 30، 30، تیٚلہِ چھُ 13ہِم جمیٖد الاول۔ اگر اکھ رٮ۪تھ آو 29، زٕ رٮ۪تھ آیہِ 30، تیٚلہِ چھُ 14ہِم۔ ہاں؟ اگر ترٛیٚشوَے رٮ۪تھ آیہِ 29، 29، تیٚلہِ چھُ واتان 15ہِم۔ وۄنۍ چھُ تَمہِ دۄہ آسان ولادت امام سجاد تہِ۔ مگر أسۍ چھِ سُہ کمٕے پہمتھ مناوان، کیازِ بیٚیہِ فاطمہ زہرا سُنٛد چھُ وفات۔ یہِ ما چھِ عام کوٗر، یہِ چھِ فاطمہ زہرا سلام اللہ علیہا۔ تُہۍ وٕچھِو ییٚتٮ۪تھ پیغمبر، رسول خدا صلی اللہ علیہ وسلم پیغمبر، زہرا یی یورٕ، پیغمبر گژھِ کھۄرن وورٕے بٕتھِ۔ اتھ کیٛاہ کرو؟ مثال دِمو، اگر وٕنہِ ییٚتٮ۪تھ مثلاً آقای خامنہ ای یا آیت اللہ سیستانی، أسۍ دورو نا سٲری کھۄرن وٲلۍ۔ أسۍ ٹھہروا ییٚتٮ۪تھ، نہ، أسۍ چھِنہٕ وٕنہِ بوٗٹھ ییٚلہِ نہٕ اَتھِ کھیوٚو اورٕ ہاو آب۔ وۄنۍ اگر امام زمانی آقای خامنہ ای تہٕ آقای سیستانی تہِ آسہِ ییٚتہِ، تِمن یی نا عمامہ اَتھِ، دَپان، مولا، اَتھے یِن نہٕ آقای خامنہ ای یا آیت اللہ سیستانی۔ وۄنۍ اگر امام زمان تہِ چھُ اَتٮ۪تھ تشریف فرما، اورٕ ژاو جناب محمد، امام زمان تہِ دورِ دوان دوان، دَپہِ، "او بابا اورٕ۔" ہاں، امام زمان تہِ بیٚہہِ نہٕ پتھر۔ وۄنۍ ییٚلہِ جناب پیغمبر صلی اللہ علیہ وسلم، تمام ملائک، تمام پیغمبر وۄتھان تھوٚد۔ ہاں، ییٚلہِ جناب فاطمہ زہرا چھِ یِوان، پیغمبر چھُ تھوٚد وۄتھان، اَتٮ۪تھ کُس روزِ پتھر؟ کُس کائناتُک انسان روزِ پتھر؟ پیغمبر چھُ ہاوان عظمت جناب فاطمہ۔ تَمہِ پتہٕ چھُس اَنان پننہِ جایہِ، چھُس بیٚہناوان، بوسہٕ چھُ دِوان، "فداک یا فاطمہ"، لوٚگ یہِ باب فدا فاطمہ۔ یہِ چھُ اَسہِ مالٮ۪ن تہِ ہاوان، کورٮ۪ن کِتھ پٲٹھۍ ٲسۍزیو اکرام احترام کران۔ رِوایتن منٛز آمُت، ییٚلہِ پیغمبر سفرس اوس گژھان، تمامن اوس گۄڈٕ اجازت، ٲخری نفر اوس آسان، ییٚلہِ زہرا سُنٛد گرٕ اوس گژھان اجازت راننہِ۔ ییٚلہِ سفرٕ پٮ۪ٹھ اوس واپس یِوان، گۄڈٕنیُک نفر اوس آسان جناب زہرا سٕنٛدِ، یَس گۄڈٕنیتھ اوس گژھان سلام کرُن۔ 6 رٮ۪تن اوس رحمت للعالمین شہادت برونٛہہ گۄڈٕنیتھ نیران مسجد، وَنان، "السلام علیکم یا اہل بیت النبوہ۔" واتان اوس اتھ دروازس پٮ۪ٹھ، سلام اوس کران جناب فاطمہ۔ یہِ اوس اُمتین ہاوان، یہِ کُس دروازٕ چھُ۔ مگر اُمتیو کیٛاہ کوٚر؟ تٔمۍ ظُلمٕکۍ وۄستادن کیٛاہ کوٚر؟ کِتھ پٲٹھۍ دیُتُن اتھ دروازس تام؟ کِتھ پٲٹھۍ پھُٹرووُن پہلوے مُبارک؟ کِتھ پٲٹھۍ پھُٹرووُن زہرا یہِ مرثیس؟ ہاں، 75 دۄہن ووت جناب فاطمہ زہرا۔ یہِ کوٚرُن اکھ احتجاج ودنُک۔ امامتس کوٚرُن دفاع، ولایتس کوٚرُن دفاع، گۄڈٕ دیُتُن پہلو امامتس بلایہِ۔ بعضو دِژٕن امامتس بلایہِ، حضرت محسن دیُتُن امامتس بلایہِ۔ دوٚپُن، تۄہہِ نا چھَنہٕ پتہ ولایت کوتاہ تھوٚد چھُ۔ میون زُو لٔگۍ نہٕ ولایتس قربان۔ ہے، اَمے ولایتس سۭتۍ نا چھےٚ کائنات روان تہِ تہٕ أمۍ اوس زونمُت علی مرتضیٰ سُنٛد مرتبہٕ۔ وۄنۍ یِہوٚے جناب فاطمہ زہرا سلام اللہ 75 دۄہن یا 95 دۄہن ودنہٕ کہِ ذٔریعہٕ احتجاج کران۔ حالانکہ قبر تھاوٕنۍ ژھایہِ، یہِ چھُ اکھ احتجاج جناب فاطمہ زہرا سُنٛد قیام سان، تاکہ تمام متفکر یِم زن صاحبانِ فکر آسن، تِم کرن أتھی فٲصلہٕ، آیا اگر زہراس یوٗت اکرام اوس کران رحمت للعالمین، ہے، أمۍ سٕنٛز قبر کیٛازِ چھَنہٕ نظران؟ یہِ گژھِ، چھُنا سوال گژھان۔ ہاں، لوٗکھ چھِنا وٕنکیٚنَس سوال کران، ہے، یوٗت اکرام ہے، تَمہِ پتہٕ کیٛازِ زہرا سٕنٛز قبر؟ یہِ کۄس قبرا چھِ؟ یۄس قبر وۄنۍ 1400 ؤری گٔے ژھاران، وٕنہِ چھَنہٕ قبرا لگان پتہ۔ وۄنۍ موضوع چھُ اَسہِ ہاوان زنان تہٕ مردس کِژھ گژھِ شریٖک زندگی آسٕنۍ۔ رِوایتن منٛز آمُت، اَمہِ ساتہٕ اوس علی مرتضیٰ درٛامُت پیغمبر سٕنٛزِ قبرِ پٮ۪ٹھ زیارتس۔ حسنین تہِ ٲسۍ درٛامٕتۍ زیارتس۔ اکثر ینہٕ پٮ۪ٹھ پیغمبرن وفات کوٚر، مدیٖنٕکۍ حالات بدلے۔ پتہٕ ٲس زہرا روزان دروازٕ ییٖتِس کالس حسنین واپس پھیران۔ کیازِ یِم ٲسۍ نا لۄکٕٹۍ، 6 وُہٕرۍ، 7 وُہٕرۍ۔ اَمہِ دۄہ تہِ گوٚو، مگر اَمہِ دۄہ دوٚپُن، "اسماہس بہٕ کرٕ سرٛان، بہٕ سرٛان نہ کر جناب فاطمہ۔" دوٚپُس، "بہٕ اژے اندر، پٔہرۍ کھنٛڈ کٔرۍ زٮ۪م آلو۔ اگر مےٚ آلوس واپس دیُتُے، زٲنۍ زِ بہٕ چھسے زِندَے۔ اگر نہٕ تیٚلہِ چھِ۔" لٔجوا میون جوانی فدایہِ۔ یِم بدر فاطمہ زہرا سٕنٛدٮ۪ن مُصیٖبت۔ زہرا دَپان، زہرا، ژےٚ کوٚرہاے وَدنَس منع۔ مگر أسۍ ما کوٚرہاے وَدنَس منع؟ أسۍ وَدوے بٔڑۍ بٔڑۍ۔ أسۍ وَدوے چانٮ۪ن مُصیٖبتَن پٮ۪ٹھ بٔڑۍ بٔڑۍ۔ ژےٚ دیُتُے نہٕ وَدُن، ژےٚ دوٚپُے وَدُن۔ اللہ اکبر۔ دَپان حسنین آے لاران، اسما دَپان، مےٚ کوٚرُکھ سوال، یَتھ کَتہِ؟ بہٕ کیٛاہ وَنَکھ؟ مےٚ چھُ اوٚش دارِ دارِ وَسان۔ حسنینو تُج پردٕ تھوٚد، وُچھُکھ ماجہِ چھُ وفات کوٚرمُت۔ فریاد۔ اللہ اکبر۔ مگر کربلاہس منٛز چھا یُتھ نموٗنہ؟ آ، اکھ نموٗنہٕ چھُ۔ برابر چھنا سیرت پکان؟ امام حسین ہاوان زینب کۄس گٔیہِ، زینب دپان حسین کُس گوٚو۔ یِم ہاوان اتٮ۪تھ بیٚنہِ تہٕ بوے۔ کیازِ بیٚنہِ تہٕ بوے اوس نا وُنہِ تٲریٖخس پاورے۔ بیٚنہِ کِژھ گژھِ آسٕنۍ بٲیِس پٮ۪ٹھ، بوے کیُتھ گژھِ آسُن بیٚنہِ پٮ۪ٹھ۔ زینبس ییٚلہِ کانٛہہ مُصیٖبت اوس یِوان، یہِ ٲس حسینس سۭتۍ شیئر کران۔ ییٚلہِ حسینس اوس یِوان، یہِ ٲس زینبس سۭتۍ شیئر کران۔ اسہِ کِتھ پٲٹھۍ ننیو کربلا گُزرنہٕ پتہٕ؟ وۄنۍ کس ونہِ پنٕنۍ دٲد زینب؟ کس ونہِ؟ بوزن وول ما چھُ کٕہٕنۍ؟ وۄنۍ ہے امام سجادس، یہِ اوس بٮ۪مار۔ دوٚپُن، وۄنۍ کیٛاہ وَنہٕ؟ وۄنۍ ہے لۄکچٮ۪ن کورٮ۪ن، دوٚپُن، یِم تہِ گژھن نہٕ وَتہِ منٛزٕے مَرنہِ۔ دوٚپُن، سیٖنہٕ تھووُن بٔرِتھ۔ سیٖنہٕ تھووُن بٔرِتھ، ییٚلہِ شام کِس زِندانَس منٛز آیہِ تھاونہٕ زینب، دَپان، یِمَن بَچَن چھِ وارٕ وارٕ ساوان۔ پَتہٕ چھِ لوٚتُے دیوارَس کُن کران دَہانہِ مُبارک۔ اَتھ دیوارَس دَپان، ہے بابا، ہے بابا، واتراوَکھ نا میٛٲنۍ خبر میٛٲنِس بابَس؟ اے شیرِ خۄدایَس واتراوَکھ نا خبر؟ دوٚپُن، زینب چھےٚ کربلا۔ اے بابا، زینب چھےٚ کربلا۔ دوٚپُس، بابا۔ دَپان، مگر سیٖنہٕ چھُ بٔرِتھ، بَڑِ چھَنہٕ ہٮ۪کان آہ کٔرِتھ۔ اَمہِ دۄہ دوٚپ یزیٖدن، دوٚپنَکھ، سَر کٔڑِو، سَر کٔڑِو کُلٮ۪ن۔ یہِ زینب أنِوُن یِمن سَرن برٛونٛہہ کنہِ، تازٕ گژھٮ۪س ژۄکھ۔ دَپان، ییٚلہِ باغہِ معاویَس آیہِ سَر کڑنہٕ، آیہِ زینب ریسوان کٔرِتھ اَننہٕ۔ دَپان، پرٛٮ۪تھ بیمار چھُ سَرن نِش گژھان۔ زینب پننِس حسینس ژھانڈان، حسینس ژھانڈان۔ دَپان، نظرا پیٚیَس أچھِنۍ کھووُر۔ پننٮ۪ن اولادن تہِ پرٛژھان، دَپان، بہٕ وٕچھان بوے کَتہِ چھُ حسین؟ ہے، مےٚ چھُ سیٖنہٕ پھٹنَس آمُت۔ ہے، بہٕ وَنہٕ ہَس پَنٕنۍ دٲد۔ تامَتھ وٕچھُن أکِس تھٔدِس کُلِس اویزان۔ دَپان، زینب گٔیہِ۔ دَپان، یُتھُے حسینَس نظر پیٚیہِ، امام حسینَن کَرِ چشمہٕ ہایہِ مُبارک بنٛد۔ شاید